کوٗتاہ؟ واریاہ حظ، واریاہ۔ مےٚ چھُ بٔچی خانٛدر حظ، مےٚ اوس سورُے تٔمِس أتی۔ أسۍ ٲسۍ أتھۍ پرٛٲنِس مکانَس منٛز بَسان، مگر اَسہِ دوٚد سورُے، مےٚ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ۔ سُہ حظ اوس، اہن حظ، سُہ حظ اوس مےٚ سورُے أتی، سُہ حظ اوس مےٚ سورُے أتی۔ مرکزی شہر اننت ناگ کے گنجان آبادی والا علاقہ کاڑی پورہ میں کل بھیانک آگ کی واردات میں جو ہے 20 مکان خاکستر ہو چکی ہے۔ کل ملا کے 40 کنبے وہ بے گھر ہو چکے ہیں۔ یہ تصویریں آپ کو دکھانے کی کوشش کریں گے۔ مکمل طور پر یہ مکان خاکستر ہو چکے ہیں اور اب متاثر کنندہ یہی مانگ کرتے ہیں کہ سرکار جو ہے ہمیں پوری طور مدد کرے اور ساتھ ساتھ یہاں پہ کل سے ہی مختلف غیر سرکاری ادارے پہنچے جو ان کی مدد کے لیے اس وقت جو ہے لگے ہوئے ہیں۔ فی الحال تصویریں آپ کو دکھائیں گے، یہ تصویریں جو ہے دیکھنے کے قابل نہیں ہے کیونکہ آگ کی لپیٹ میں پوری طرح سے یہ مکانات آ چکے ہیں اور خاکستر ہو چکے ہیں۔ ان کے گھروں میں جتنا بھی ساز و سامان تھا، متاثر کنندہ کے کہنے کے مطابق وہ خاکستر ہو چکا ہے۔ مزید دیکھیے ہماری رپورٹ۔ واریاہ حظ، واریاہ۔ مےٚ چھُ بٔچی خانٛدر حظ، مےٚ اوس سورُے تٔمِس أتی۔ أسۍ ٲسۍ أتھۍ پرٛٲنِس مکانَس منٛز بَسان، مگر اَسہِ دوٚد سورُے، مےٚ ہیوٚک نہٕ کِہیٖنۍ کٔڑِتھ۔ اورٕ دِتُکھ نہٕ اَژنَے ٹوٹلی، دوٚپُکھ یور مہٕ یِیوٕے۔ مےٚ اوس أمِس تٔتھی، مےٚ چھُ 9 رٮ۪تھ خانٛدر کورِ۔ مےٚ حظ گوٚو واریاہ نۄقصان، واریاہ نۄقصان۔ أسۍ چھُس نہٕ مول تہِ کِہیٖنۍ۔ مول تہِ گُزریووُس گۄڈَے بِچارِ۔ سۄ ٲس وۄنۍ یتیٖم کوٗر، تٔمِس سۭتۍ چھُ مےٚ وۄنۍ خانٛدر تہٕ تٔمِس حظ مۄکلیو سُہ سورُے، گوٚو ختم سُہ اَتٮ۪ن۔ مےٚ نہ حظ دیُتُکھ اور اَژنہٕ تَمہِ ساتہٕ کینٛہہ۔ اور أسۍ چھِ أتھۍ مکانَس منٛز بَسان، یُس یہِ برونٛٹھ کَنہِ چھُ مکان، أتھۍ منٛز چھِ أسۍ بَسان۔ اَتہِ نہ حظ درٛاوٕے کینٛہہ، اور دیُتُکھ نہٕ اَسہِ اَژنَے۔ بہٕ حظ ٲسٕس رانہِ باغَس منٛز پیٚمٕژ، مےٚ چھَنہٕ پَیی پَتہٕ۔ ییٚلہِ نہٕ اَتہِ دِتُکھ اَژنَے، دوٚپُکھ یور مہٕ یِیوٕے، ییٚتہِ پیٚیوٕ مکان پٮ۪ٹھٕ، یور مہٕ یِیِو۔ سُہ حظ اوس، اہن حظ، سُہ حظ اوس مےٚ سورُے اَتی، سُہ حظ اوس مےٚ سورُے اَتی، سُہ حظ اوس مےٚ سورُے۔